اسلام علیکم دوستو أسۍ وٕنکیٚس بٔڑِس کھہس منٛز یُس بوٚڑ کھہہ ماننہٕ اوس یِوان مشہوٗر اوس تہٕ یَتھ بَنیو پَتہٕ ریلوے ٹرٛیک یَپٲرۍ ییٚمہِ کِنۍ بوٚڑ کھہہ کَم گوٚو واریاہ یَتھ گوٚو اَپار یَپور آر پار گوٚوس یَتھ چھُ بٕتھِ یِوان اُکھو علاقہٕ آز کَرو أسۍ یہِ کَتھ باتھ اَکثر چھُ وٕنکٮ۪ن آسان پوسٹ فیس بُکَس پٮ۪ٹھ بِہارِ ہَسا چھِ ہٮ۪وان کَنالَس 1400-1500 واریاہَن علاقَن منٛز چھُ زٔمیٖندار بایو کوٚرمُت اوقاف کٔمیٖٹیو کوٚرمُت مسجِد کٔمیٖٹیو کوٚرمُت 900-1000 یہِ أسۍ وٕچھان چھِ ییٚتٮ۪ن چھُ اَکھ زٔمیٖندار بوے أمِس سۭتۍ کَرو کَتھ باتھ یہِ تہِ وَنہِ پَنٕنۍ کَتھ باتھ أمِس کوٗتاہ ہیوٚتُکھ کَنالَس لوننَس چھۄمبنَس باقِیَس وٕچھو یِم کیٛاہ جواب دِن تہٕ فِلحال ہاوو أسۍ بوٚڑ کھہہ بوٚڑ کھہہ کَپٲرۍ کَپٲرۍ چھُ یَتھ چھُ ہیوٚتمُت سَپداوُن وۄنۍ دانہِ لونُن دانہِ چھۄمبُن کیٛازِ آز چھِ کٲم کٲفی آز چھُنہٕ بیکار کانٛہہ گوٚو کٔشیٖرِ منٛز چھِ اَکثر بِہٲری بنٛگٲلی کَران کٲم کٲشُر چھُنہٕ ہٮ۪کان پانہٕ کٔرِتھ کٲم زیادٕ کینٛہہ مگر کٲشِر چھِ وٕنکٮ۪س پنٛنہِ کامہِ منٛز آوٕرۍ تہٕ بے روزگٲری چھَنہٕ کٔشیٖرِ منٛز کینٛہہ ییٚلہِ زَن أسۍ بے روزگار پَنُن پان بَنوو کٕہٕنۍ تہِ چھُنہٕ بے روزگٲری یَتھ کٔشیٖرِ منٛز ییٚلہِ وۄنۍ آسان أسۍ بِہٲرۍ تہٕ بنٛگٲلی یوت پرٛٮ۪تھ کُنہِ سایڈ پرٛٮ۪تھ کُنہِ اَندٕ محترم فِردوس صٲب تۄہہِ کوٗتاہ ہیوٚتوُ لوننَس کَنالَس لونَس ٲس نہٕ اَمٲنی حظ 700 رۄپیہِ تِمَن دۄہَس اچھا 700 رۄپیہِ ٲسۍ دۄہَس اَمٲنی تۄہہِ کوٚروُ نہٕ ٹھیکہٕ ویکہٕ کینٛہہ 8 بَجہِ پٮ۪ٹھ 5 8 بَجہِ پٮ۪ٹھ 5:30 تانۍ بیٚیہِ اوسُہ کھٮ۪ن چٮ۪ن کُنہِ دۄہ ٲسۍ نیران 6 بَجہِ دِوان برادٔری منٛز 1 گٲنٛٹہٕ علاوٕ تہٕ یہِ چھۄمبنَس کیٛاہ ہیوٚتوُ تۄہہِ اچھا کَنالَس مَزَن کٔرِو تُہۍ پانَے یہِ صاف کَرُن تہٕ وۄنۍ گوٚو تۄہہِ نِوٕ نہٕ ہُہ ٹھیکہٕ کینٛہہ مطلب 1400-1500 کَنالَس تۄہہِ کوٚروُ اَمٲنی اَمٲنی چھا گژھان ٹھیٖک کِنہٕ ٹھیکہٕ چھُ گژھان ٹھیٖک ٹھیکَے گژھان ٹھیٖک وجہ کیٛاہ چھُ پانہٕ نہ کَرُن ییٚلہِ زَن زٔمیٖندار بٲے ٲسۍ تَمام بٔڑۍ زٔمیٖندار ٲسۍ یا لۄکٕٹۍ زٔمیٖندار بٲے ٲسۍ پانَے ٲسۍ کَران صحت اوس روزان ٹھیٖک یِم ڈِسٹِرٛک یِمَے چھِنہ یِم ڈِسکہٕ پرٛابلِم گژھان یا باقٕے پرٛابلِم گٔے تِم ٲسۍ نہٕ کِہیٖنۍ نوجوان ٲسۍ طاقتوَر ٲسۍ سٲری ٲسۍ بُزرٕگ ٲسۍ زٔمیٖندار زَبردست ایجہِ منٛز ٲسۍ وٕنکٮ۪س تہِ چھِ زٔمیٖندار بٲے پانہٕ کینٛہہ کَران کٲم ساروی چھُنہٕ بِہارٮ۪ن پٮ۪ٹھ تھوٚمُت تِم چھِ وۄتھان تہٕ کَران چھِ تِم پانَے یِہوے چھُ وجہ مگر بیٚیہِ لٔگۍ نہ کینٛہہ کٔشیٖرِ ہِنٛدۍ وٕنۍ کاربارَس کُن واریاہ وٕچھ اَسہِ اَکہِ موٚزوٗر چھُ گژھان سُہ چھُ صُبحن نیران أکِس تام بَہَن تانۍ سُہ کامہِ دۄہ کٔرِتھ یِوان سُہ چھُ دَپان وَلہٕ بہٕ کیٛازِ کَرٕ زٔمیٖندٲری بہٕ لاگَن بِہورٕے بہٕ ہَسا گژھٕ جلدی آزاد یِہوے چھُ وجہ چھُنہ گوٚو تُہۍ چھُو مطلب تُہۍ چھُو خۄش اہن سا اَسہِ گٔے اَصٕل پٲٹھۍ کٲم اچھا ییٚتہِ چھُ کاکپوٗرَس یی گژھان اگر کانٛہہ 500 پٮ۪ٹھ بیٛاکھ یی دَپَس بہٕ دِمَے 700 اَمیُک وجہ چھُ اَمیُک مطلب تہٕ وجہ چھُ کہِ اہن سا أسۍ چھِ أمیٖر تیٚلہِ چھِ رۄپیَس 100 علاوٕ دِوان نِلٕے چھُنہٕ اَڑٮ۪ن لوٗنِتھ یعنی کہِ لالٕچ تِمو مون نہٕ کینٛہہ یہِ گٔے بدقٕسمتی وَنو اَتھ تَوَے کھٔتۍ یِم بِہٲرۍ بنٛگٲلۍ یِم کھٔتۍ تَوَے کَلَس اَسہِ ییٚلہِ زَن یِمن اَسہِ زور کوٚر ہُہ کٔرِو یہِ کٔرِو مان أسۍ چھِ اچھا نَہمِس منٛز چھِ فِکسٕڈ ریٹ تیٚلہِ چھُ مُبارک نَہمہِ کٮ۪ن زٔمیٖندار بایَن یِمو چھُ اَصٕل کوٚرمُت
آ یہِ چھُ اَصٕل مگر کاکپوٗر منٛز روٗد نہٕ یہِ برادٔری کینٛہہ ییٚتہِ ٲس نہٕ برادٔری زَن پیارِ نہٕ یہِ دۄہ کینٛہہ یہِ راتھ ییٚتہِ ہٮ۪کان نہ برادٔری منٛز کٔرِتھ اہن سا 700 چھُ یُن یا 800 چھُ یُن یہِ چھُ سارنٕے یُن پَتہٕ کانٛہہ برونٛٹھ کَرِ ہا پَتہٕ کانٛہہ پَتہٕ کَرِ ہا اَمیُک مطلب گوٚو برادٔری چھَنہٕ ییٚتہِ کِہیٖنۍ. چلو تۄہہِ کوٚروُ اَسہِ سۭتۍ کَتھ باتھ واریاہ مگر تھل کَرنَس منٛز تہِ چھِ آسان تَتھ منٛز تہِ چھُ یی گژھان. اللہ تعالیٰ تھٲینو تۄہہِ صحت سلامت. تۄہہِ دیُت ٹایم کَتھ باتھ کٔر زٔمیٖندار بایَن ہُنٛد یہِ چھُ مُبارک. آب اوس نہٕ مَسجِد خاص کِہیٖنۍ. تۄہہِ مہ گٔیوٕ ییٚلہِ ییٚمہِ ساتہٕ نہٕ آب اوس کِہیٖنۍ تَمہِ ساتہٕ مہ گوٚو کینٛہہ مَسلہٕ تۄہہِ یَتھ دانَس مہ آیہِ کینٛہہ کَمزوٗری؟ اَچھا یہِ ڈوٗر چھُ کَمزور گوٚمُت اَتھ چھُنہٕ آبٕے اوسمُت یہِ دوٚد. اچھا 20 ٹھیلہٕ یَتھ نیران ٲسۍ تَتھ درٛایہِ 15 ٹھیلہٕ. یَتھ آسہِ کِہیٖنۍ درٛامُت یَتھ أکِس یَتھ چھُنہٕ بَنیومُتُے کینٛہہ. یَتھ چھُنہٕ کِہیٖنۍ أکِس ژۄن کَنالَن ٲس مےٚ نیران 24 ٹھیلہٕ. ژۄن کَنالَن 24 ٹھیلہٕ مان ژٕ 7 ٹھیلہٕ گٔیوٕ تۄہہِ گاٹہٕ نۄقصان. وجہ چھُ آب لیٹ آو آب مطلب اَتھ چھُنہٕ سُہ ڈاٹ پَمپ لٲگِتھ کینٛہہ یُتھ آب یی ہا زٔمیٖندار بایَن جلدی. ہُہ چھُ دٔریابَس سٮ۪نٛڈَر گژھان تَمے موٗجوٗب. چلو اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت سلامت. تۄہہِ تھوٚو ٹایم کَتھ باتھ کرنہٕ خٲطرٕ. وعلیکُم السلام. یِہوے چھِ یہِ کَتھ باتھ زٔمیٖندار بایَن ہٕنٛز. یورٕ کیٛازِ چھِ بِہٲرۍ ریٹ ہٮ۪وان, بنٛگٕلۍ کیٛازِ چھِ ریٹ ہٮ۪وان زیادٕ؟ وجہ چھُ کہِ صبرَس چھُنہٕ کٲم کینٛہہ, برادٔری چھِنہٕ مانٲنی یورٕ, تہٕ یِم چھِ وجہ گژھان زٔمیٖندار بایَن یِم ریٹ کیٛازِ چھِ بِہٲرۍ بنٛگٲلۍ زیادٕ ہٮ۪وان. یِمَے چھِ یَتھ وجہ. اللہ تعالیٰ تھٲیِن زٔمیٖندار بایَن تہِ صحت سلامت, یِمَن بِہارٮ۪ن بنٛگالٮ۪ن تہِ یِم کٲم کَران پنٛنہِ رۄپیہِ دہ زینان. وٕنکٮ۪س چھُنہٕ کٔشیٖرِ منٛز بیکار کَم, گوٚو اکثر چھِ دَپان ہے کٔشیٖرِ منٛز چھِ بے روزگٲری. برونٛٹھ تہِ ٲسۍ سٲری زٔمیٖندار بٲے پانَے کٲم کَران, بیٚیِس ٲسۍ نہٕ مطلب کَلَس دِوان کھَسنہٕ کینٛہہ, نَکھَس دِوان کھَسنہٕ کینٛہہ. پانَے ٲسۍ کَران, ہَمساے ٲسۍ پَلزٕنۍ اَکھ أکِس گژھان, پَلزٕنۍ ٲسۍ اَصۭل پٲٹھۍ گژھان, پیار محبتہٕ سان ٲسۍ اَکھ أکِس مَدَد کَران. یہِ اوس زٔمیٖندار بایَن پیار محبت پانہٕ ؤنۍ. سَمٕجھ چھُنہٕ یِوان کینٛہہ یہِ پیار محبت کیٛازِ گوٚو اَسہِ کَم. آز کیٛازِ چھِنہٕ اَکھ أکِس پَلزٕنۍ گژھان, اَکھ أکِس ہٮ۪لٕپ کَرنہِ گژھان, تہٕ بِہارٮ۪ن تہٕ بنٛگالٮ۪ن پیٚیہِ نہٕ کینٛہہ. وۄنۍ اگر کانٛہہ دانہِ لونان چھُ, بیٛاکھ دَپان أمۍ مۄکلوو کھٮ۪تھ, نہ بہٕ تھاوا کھٮ۪نَے وٕنۍ, تہٕ بہٕ تہِ ہَسا کَرٕ یہِ جلدی ہَسا لونہٕ بہٕ یہِ. یہِ چھُ بوٚڑ کھا کاکپورہ, یہِ چھُ کاکپور بوٚڑ کھا, یہِ چھُ ماننہٕ یِوان یہِ بوٚڑ کھا. تہٕ وۄنۍ گوٚو پَتہٕ یَتھ ریلوے ٹرٛیک, ییٚمہِ کِنۍ یہِ کَم گوٚو. خۄدا حافِظ کاکپور پٮ۪ٹھ.